ییٚتہِ چھُ واریاہ دپان، اگر سا برٛٲر آسہِ پھیانٛگان، یہِ ژلرٲیوُن، ورنہ کانٛہہ نتہٕ کانٛہہ مرِ۔ أسۍ چھِ وۄٹہٕ کھٮ۪وان، کانٛہہ نتہٕ کانٛہہ مُصیٖبت یِیہِ۔ مےٚ چھُ اتھس یِوان کشُن، بہٕ رٹہٕ رۄپیہِ۔ یِہوٚے چھُنہ گژھان؟ بُلبُل چھُ پِچان تہٕ لہذا کانٛہہ نتہٕ کانٛہہ مہمان یِیہِ۔ یِم چھِ سارے کتھٕ فراڈ۔ یہِ چھُ اپُز، یہِ چھُ سورُے غلط۔ شریعتس منٛز نبی پاک صلی اللہ علیہ وسلم فرماوان، یِمن چھنہٕ کٕہٕنۍ تہِ حقیٖقت۔ ییٚمہِ ساتہٕ رسول اللہ صلی اللہ علیہ وسلمو فرمو، یِمن چیٖزن چھنہٕ کٕہٕنۍ حقیٖقت، وۄنۍ کُس دُنیہُک طاقت چھُ یُس ونہِ یِمن چھِ حقیٖقت؟ تفسیٖرن منٛز، حدیث پاک چٮ۪ن کِتابن منٛز چھُ لیکھِتھ، یِمن چھنہٕ کٕہٕنۍ حقیٖقت۔ دیٖنٕکۍ علماء کرام ونان، یِمن چھنہٕ کٕہٕنۍ حقیٖقت۔